ٹین تھیٖٹا آسہِ نا وٕچھُن۔ کیٛاہ آسہِ وٕچھُن؟ Tan of theta. Tan of تھیٖٹاہُک table کیٛاہ کَرو أسۍ کٲم؟ أسۍ کیٛاہ پَران وٕنکیٚس؟ ڈِسپلیسمٮ۪نٛٹ ٹایم گرٛاف، بیٚیہِ کیٛاہ پَران؟ Velocity time graph. بہٕ ہاوٕ تۄہہِ ڈِسپلیسمٮ۪نٛٹ ٹایم گرٛاف سۭتۍ بہٕ کِتھ کٔنۍ کَرٕ یورٕ سُہ ٹین تھیٖٹاہَس سۭتۍ رِلیٹ۔ یہِ کیٛاہ وَنیو؟ Slope of displacement time graph represents velocity. یعنی کہِ یوٗتاہ زیادٕ کیٛاہ آسہِ سلوپ، تیوٗتاہ زیادٕ آسہِ ویلاسٹی۔ ڈن۔ وٕچھِو تیٚلہِ کیٛاہ کَرو أسۍ کٲم۔ ٹین تھیٖٹا یُس چھُ پانہٕ، یہِ کیٛاہ چھُ پانہٕ؟ Slope. Slope is equal tan theta. گوٚو اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ ویلاسٹی کم آسہِ، سلوپ تہِ کیٛاہ آسہِ؟ کم۔ ٹین تھیٖٹاہُک یُس آسہِ نا ویلیو، سُہ تہِ آسہِ کم، یعنی کہِ یوٗتاہ اینگل آسہِ نا کم۔ سمجھ چھا یِوان کتھ؟ مطلب مٲنۍ تو سلوپ چھُ یُتُے، اینگل چھُ کم، تیوٗتاہ آسہِ ٹین تھیٖٹا تہِ کم۔ یوٗتاہ بہٕ سلوپ بڑاو، یعنی کہِ یوٗتاہ مےٚ اینگل بڑاو، سلوپ بڑاو، تیوٗتاہ آسہِ ٹین تھیٖٹا تہِ زیادٕ۔ وٕچھِو، وۄنۍ کرو أسۍ یِتھ کٔنۍ کٲم۔ أسۍ نِمو گۄڈٕنٮ۪تھ tan of 0 degree. Tan of 0 degree. 0 مطلب گوٚو سلوپ چھُ سیوٚدُے، مطلب سلوپ چھُ برابر، یہِ چھُ ییٚتھۍ سۭتۍ، مطلب یۄس یہِ لاین چھِ یِتھ کٔنۍ وَنان بہٕ لاین، سۄ چھِ سیوٚدُے یِتھ کٔنۍ، چھَنا؟ There is no slope. ٹھیٖک چھُنا؟ ویلاسٹی کۭژاہ آسہِ؟ 0۔ گوٚو ٹین 0 آسہِ 0 سٕے برابر۔ سمجھ چھِ یِوان کَتھ؟ چھَنا سِمپٕل؟ وٕچھ سا، وۄنۍ اگر بہٕ دَپہٕ نہ سا، یہِ اوس 0، وۄنۍ کھالہٕ بہٕ کِتھ کٔنۍ؟ Let it is 30 degree. It is 30 degree. تیٚلہِ کیٛاہ آسہِ ٹین 30 ڈگری؟ وٕچھ، بہٕ کَرٕ یہِ تھوڑا رِلیٹ، بہٕ کَرٕ رِلیٹ، باقٕے چھُ تۄہہِ کینٛہہ پیوٗنٛت یاد تہِ تھاوُن۔ ییٚمہِ ساتہٕ 0 اوس نا، 0، ویلاسٹی ٲس 0، مگر ییٚمہِ ساتہٕ بہٕ ہیوٚر کھالہٕ، وۄنۍ آسہِ نہٕ تیٚلہِ یہِ 0۔ Now there is some slope, there is some velocity. تیٚلہِ کیٛاہ چھُ آسان؟ یہِ آسہِ تیٚلہِ برابر 1/√3، یعنی کہِ کینٛہہ نتہٕ کینٛہہ ویلیو آسہِ۔ سُہ ییٚمہِ ساتہٕ پتہٕ تُہۍ کٔڑِو اَتھ کیلکُلیشن کٔرِو، اَتہِ چھِ نیران کوٗتاہ ویلیو؟ 1/√3۔ ٹھیٖک چھُنا؟ یعنی کہِ there is some velocity. وۄنۍ اگر بہٕ اَمہِ کھۄتہٕ تہِ ہیوٚر کھالہٕ، یعنی کہِ 45 ڈگری کَرٕ بہٕ یہِ۔ وۄنۍ کوٗتاہ کَرٕ یہِ؟ 45 ڈگری۔ سلوپ کیٛاہ چھُس بہٕ کَران؟ کَم ہا کَران زیادٕ؟ سلوپ چھُس بہٕ بَڑاوان۔ ییٚلہِ سلوپ بَڑِ، تیٚلہِ کیٛاہ گژھِ نیرُن آنسر؟ ٹین 45 ڈگری، یعنی کہِ ییٚمہِ کھۄتہٕ زیادٕ۔ ٹھیٖک چھُنا؟ سُہ چھُ آسان برابر 1۔ تۄہہِ چھُ پتہٕ یِم زبٲنی یاد کرٕنۍ۔ ٹھیٖک چھُنا؟ گوٚو ٹین 45 تہِ درٛاو۔ وۄنۍ اگر أسۍ کیٛاہ کرو اَمہِ پتہٕ؟ 60 بناوو بیٛاکھ، 60 ڈگری۔ 60 گوٚو کہِ مےٚ کوٚر سلوپ اَمہِ کھۄتہٕ زیادٕ۔ مےٚ کوٚر سلوپ اَمہِ کھۄتہٕ زیادٕ۔ تیٚلہِ کیٛاہ آسہِ؟ ییٚمہِ کھۄتہٕ آسہِ نا تیٚلہِ زیادٕ؟ ییٚمہِ کھۄتہٕ آسہِ نا زیادٕ؟ تیٚلہِ کیٛاہ آسہِ ٹین 60 ڈگری؟ کیٛاہ آسہِ تیٚلہِ؟ √3۔ سمجھ چھا یِوان؟ تِکیٛازِ وٕچھِو، √3 کَتھ چھِ برابر آسان؟ 1 کھۄتہٕ زیادٕ۔ کوٗتاہ چھُ آسان؟ 1 کھۄتہٕ زیادٕ، 1.7707۔ پھر بھی I think تُہۍ کٔرِو چیک تہِ، 1.707، یعنی کہِ أسۍ کیٛاہ وَنو، 1 کھۄتہٕ زیادٕ۔ وٕچھِو، یہِ چھُ 1 کھۄتہٕ کم۔ یہِ چھُ گۄڈٕنیتھٕے 0، پتہٕ چھِ تھوڑا ویلیو بڑان، پتہٕ چھِ تَمہِ کھۄتہٕ زیادٕ بڑان، تَمہِ کھۄتہٕ زیادٕ بڑان، تِکیٛازِ اَسہِ وٕچھ، تِکیٛازِ سلوپ تہِ ییٚلہِ بڑِ، سلوپ تہِ بڑِ، ویلاسٹی تہِ چھِ بڑان۔ وۄنۍ کیٛاہ روٗد تیٚلہِ اَتہِ؟ وۄنۍ روٗد اَتہِ ٹین 90 ڈگری۔ ؤنِو سا، ییٚمہِ ساتہٕ بہٕ سلوپ کَرٕ زیادٕ، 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 سلوپ کوٗتاہ ووت؟ 90۔ تَمہِ ساتہٕ کۭژاہ ویلاسٹی آسہِ؟ پٔتِم لَٹہِ تہِ وَنیو مےٚ یہِ کلاسَس منٛز۔ یعنی کہِ یہِ چھُنا سلوپ بڑاوان، the velocity increases، چھُنا؟ The velocity increase, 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 increase، ییٚتنَس کۭژاہ ویلاسٹی آسہِ تیٚلہِ؟ This is the highest slope. اَمہِ کھۄتہٕ زیادٕ سلوپ ما ہیٚکہِ گٔژھِتھ؟ انفینائٹ ویلاسٹی۔ کۭژاہ آسہِ؟ Infinite velocity. ییٚمہِ ساتہٕ انفینائٹ ویلاسٹی، مطلب گوٚو، اَتھ ہٮ۪کو نہٕ کانٛہہ ویلیو دِتھ کِہیٖنۍ۔ میتھامیٹکسَس منٛز کیٛاہ لیکھان تیٚلہِ اَتھ پَتہٕ؟ Not defined. تیٚلہِ ہیٚکِو تُہۍ ییٚتنَس لیکھِتھ، it is not defined. سمجھ آیا کَتھ؟ درٛاے نا سٲری ویلیو؟ یِم ویلیو چھِ وۄنۍ یاد تھاوٕنۍ۔ ٹھیٖک۔